السلام علیکم ورحمۃ اللہ وبرکاتہ۔ محمود گٲمی صٲب چھُ عوٲمی سطحس پٮ۪ٹھ اکھ مقبوٗل مشہوٗر شٲعر تہٕ تس ہٕنٛدۍ اکثر بٲتھ صوٗفیانہٕ محفلن سۭتۍ سۭتۍ عوٲمی مجلس ہُنٛد زینت بنان۔ محمود گٲمِس اوس رُم رُمس منٛز عشقِ رسول صلی اللہ علیہ وسلم جلوٕ گر، تہٕ سُہ چھُ اکثر پننٮ۪ن بٲتن منٛز سیٚدِ سیوٚد حضوٗرن سۭتۍ عشقُک تہٕ عقیٖدتُک ذِکِر کران۔ محمود گٲمی چھِ اکھ نامور صوٗفی شٲعر۔ تِہنٛدٮ۪ن وژنن منٛز چھِ صوٗفی اصطلاح بڑٕ فنکٲری سان پیش کرنہٕ آمُت۔ محمود گٲمی صٲب زاو 1765 عیسوی، علاقے اننت ناگ ڈسٹرکٹ، ساؤتھ کشمیر، شاہ آباد نزدیٖک اکھ گام، یتھ آدوِدر ونان ٲسۍ۔ أتھۍ گامس پیوٚو پتہٕ ناو محمود آباد۔ أمِس میج ابتدٲیی تعلیٖم گرسٕے اندر، چوٗنٛکہِ تَمہِ وقتہٕ اوس نہٕ ژاٹہٕ حالُک کانٛہہ جال کٔشیٖرِ منٛز، تہٕ عربی یس تہٕ بالخصوٗص فارسی یس پٮ۪ٹھ اوسُکھ بڑٕ ہولڈ۔ أمۍ سٕنٛدۍ اکثر یِم کلام چھِ، اگر أسۍ مشابہت کرو جامی صٲبس سۭتۍ، أمِس چھِ ونان، یہِ ہسا چھُ کٔشیٖرِ ہُنٛد جامی۔ محمود گٲمِس اوس پنُن مُرشِد مومن صٲب، یُس ژۄچہِ کرالس تہِ مُرشِد اوس۔ محمودس چھُ گۄڈٕ پٮ۪ٹھے جٲمی تہٕ نظٲمی ہُنٛد سخ اثر روٗدمُت۔ تِمو چھِ بڑٮ۪ن شاعرن ہٕنٛدِ ہمپل بننٕچ کوٗشش کٔرمٕژ۔ اَمِکۍ ثبوٗت تِمہٕ دِن فارسی کیو کٲشرِ نعت تہٕ تٔمۍ سٕنٛز مثنوی۔ یہِ چھِ یِمن دۄن شاعرن سۭتۍ مناسبت یاد کرنہٕ خٲطرٕ چھُن محمود ناوٕ سۭتۍ گٲمی لفظ ڈیوٗٹھمُت، حامی نظامی تہٕ محمود گٲمی۔ تِم اشعار چھِ یِتھ پٲٹھۍ: چٲنۍ تعریٖف کران نظامی، چٲنۍ توصیٖف پران جامی، کیٛاہ ؤنی محمود گٲمی، یا رسول سلام علیک۔ محمود چھُ عاشق، یکتا پرست، اکھ بڑِ پایُک صوٗفی شٲعر۔ محمودٕنۍ کلام گٔے مشہوٗر گامہٕ شہر۔ محمود چھُ ونان یِتھ پٲٹھۍ: دُنیا چھُ غمکُے گرٕ لولو، پانہٕ میانہِ تی کر سرٕ لولو۔ دُنیاہس آیے کُم کُم جوان، افسوٗس تِم تہِ گٔے اتھ موٗران۔ تھرِ گُلاب زن گٔے برٕ لولو، پانہٕ میانہِ تی کر سرٕ لولو۔ أدرے تنہِ ییٚلہِ ولنم کفن، قبرِ منٛز وٲلِتھ کرنم دفن۔ دۄدرنم دُشوے لرٕ لولو، پانہٕ میانہِ تی کر سرٕ لولو۔ قبرِ منٛز وٲلِتھ کرنم تلقیٖن، تو کیٛاہ چھُ چون دُنیا تہٕ دیٖن۔ کلمے تمجید پر لولو، پانہٕ میانہِ تی کر سرٕ لولو۔ پیٖرو محمود چھُ بے ستھ، پیٖرو کٔرزیم تتہِ وصالتھ۔ پیٖرو چھُ بے سر لولو، پانہٕ میانہِ تی کر سر لولو۔ دُنیا چھُ غمکُے گرٕ لولو۔ محمودس چھُ اوسمُت بڑٕ یکتا پرستی پٮ۪ٹھ بڑٕ ایمان۔ یہِ چھُ بڑٕ توحیٖدی اکھ شٲعر اوسمُت۔ یِتھ پٲٹھۍ محمود صٲب یِتھ پٲٹھۍ ونان: صاحبو لگے چانہِ قدرژٕے، ینہٕ وُچھمے نوٗران چون۔ چانہِ نوٗرُک چھُس طلب یٲژٕے، آواز وٲژٕے نہٕ۔ یا یِتھ پٲٹھۍ محمود گٔے ونان: بس چھُ محمودس کفیٖل، یُس دپان نعم الوکیٖل۔ یژھِ پر دعایہِ قنوٗت، وہو لا یموت۔ محمود گٲمی چھُ کٲشرُک قد آور شٲعر۔ آو محمود برٛانٛتھ تھٲوِتھ، در روزِ محشر انہِ سردار مۄکلٲوِتھ۔ ژُلُکھ ترٛٲیِتھ دِلبرو، جلوٕ ہٲیِتھ تملٲیِتھ۔ ژُلُکھ ترٛٲیِتھ دِلبرو۔ محمودٕنۍ کلام گٔے عام تہٕ مشہوٗر تہٕ مقبوٗل گامہٕ شہر، یتھ منٛز کتیو چھُکھ نُندٕ مانے، لو ما شوقہٕ میانے، بصوٗرت چھُکھ ژٕ پٔری، شوٗبنَے جامہٕ زٔری، کٔمِو تٲویٖز کٔری، چلو معشوق میانے، چلو محمود ما روش، دِتُے ژےٚ صاحبن ہوش، خدٲیی کر فراموش، ولو معشوق میانے۔ محمودن چھُ یوسف تہٕ زلیخا، لٲل تہٕ مجنوٗن بڑٕ رِونومُت تہٕ اکثر چھُکھ پننٮ۪ن کلامن منٛز أہنٛز ذِکر کٔرمٕژ۔ بہٕ چھَس چٲنی طلبدار، کتیو یار پرٛارٲیو، کران چھُس بہٕ انتظار، کتیو یار پرٛارٲیو۔ بٕے ژےٚ یوسفٕنۍ انہار، مٔژ بہٕ کٔرتھس زلیخار، بنٲیِکھ تہٕ بہٕ پان مار، کتیو یار پرٛارٲیو۔ محمود غمی ونان زار، دادِن دوا ژھانڈان چھی، للہ ہاوتم دیٖدار، کتیو یار پرٛارٲیو۔ یتھ بٲتس چھُ اکھ الگ انداز، یتھ منٛز خصوٗص یوسف تہٕ زلیخا ہُنٛد عشق، زلیخا ہُنٛد سُہ عشق بدلِس روٗپس منٛز محمود غٲمۍ درج کوٚرمُت۔ لۄکچارن منٛز چھِ عام کٲشِرۍ بچہِ بڑٕ وِستار سان یہِ کلام محمود غٲمِیُن رزناوان۔ یِتھ پٲٹھۍ، دۄد چتو دامہٕ دامہٕ گلہِ گلے، ہو بہٕ کریو اڈکلے، محمود چھُ گوٚمُت گانگلے، ہو بہٕ کریو اڈکلے۔ محمودن چھِ شاہ ہمدان سٕنٛز تعلیٖمات پٮ۪ٹھ بڑٕ عمل کٔرمٕژ تہٕ شاہ ہمدان رحمتہ اللہ علیہ بڑٕ تعریٖف کٔرمٕتۍ۔ محمود چھُ أکِس کلامس منٛز یِتھ پٲٹھۍ ونان، محمود گامیو گژھو ژھارُن پیٖرا پنُن، اتھٕ روٚٹ کٔری شاہ ہمدان ژھٲنٛڈی وتے۔ اتھٕ روٚٹ کٔری شاہ ہمدان سمکھی وتے۔ محمودن چھِ واریاہن کلامن منٛز پننہِ علاقٕچ ذِکر کٔرمٕژ۔ أکِس کلامس منٛز چھُ محمود یِتھ پٲٹھۍ ونان، کتہِ پیارے ویری ناگ ڈوٗرے، تتہِ محمود چھی آسان، پان ہاوتم ژوٗرِ ژوٗرے، راوروتھم شُرے پان۔ محمود گٲمۍ سٕنٛز شٲعری منٛز چھِ فارسی صفہِ اول، عربی تہٕ کُنہِ کُنہِ سنسکرت لفظ، اردوٗوٕکۍ تہِ واریاہ مفہوٗم۔ سارے فہرست چھِ مےٚ وٕچھمٕتۍ محمود گٲمی، یِم تہِ تٔمۍ سٕنٛدۍ کلام چھِ، تَتھ منٛز چھُ پٔرشن، یَتھ فارسی وَنان چھِ، چوٗنٛکہِ یہِ اوس فارسی دان۔ یِتھ پٲٹھۍ محمود صٲب چھِ وَنان، از جفایے من نفا، نہ اوی لوے بے وفا، چھُ بے چار محمود کیٛاز تری پزیا۔ محمود گٲمی غم مخور، تشویش از دل کن بدر، گاہ گاہے آید ببر آرام جانِ ناز کی۔ الحمدللہ یافتم آرام جانِ ناز کی۔ آرام جانِ ناز کی، شیرین زبان ناز کی۔ یِتھ پٲٹھۍ لذت انواعے نعمت ہانے یافتی۔ بخوان محمود گامی فکر نعمے لذیذ۔ محمود بوز تتہِ بلنے، درپیش عشقنہِ دارے۔ برٛونٛہہ روزِ قدم تُلنے، تتہِ تس نو زانٛہہ بلنے دٲدی، یس معشوق دکہٕ دِتھ ژٔلی۔ محمودن اوس عقبہ زونمُت۔ ہا محمود زان دُنیا تاون، کٲلۍ نیرُن یہِ تہِ چھُے اتھ ہاوُن۔ یا محمود ونان یِتھ پٲٹھۍ، محمود کرتو سُہ وقت یاد، ییٚلہِ ہو وٲتی تورُک ناد۔ سودا چانہِ دُکانہٕ لولو، از یی محمد صٲب پانہٕ لولو، قدمن دارے شانہٕ لولو۔ از یی محمد صٲب پانہٕ لولو۔ سۄرگٕچ حوٗرن اوس تمنا، اسہِ چھَنہٕ وُچھمُت محمد زانٛہہ۔ یہِ دُنیا چھُ فٲنی، یہِ چھُ خام، یہِ چھُ ترٛاوُن۔ تہٕ محمود صٲب وَنان یِتھ پٲٹھۍ، محمود گوکھو تمنا ترٛٲیِتھ، یہِ چھِ دُنیا برٛم تہٕ بٲزۍ گار۔ سانہِ قبرِ یِن ما سٲوِتھ، منہٕ نٲوِتھ اَن تیار۔ 1855 درٛاو یہِ بڑِ پایُک صوٗفی شٲعر ییٚمہِ دُنیا، تہٕ یِمو کوٚر انتقال۔ چھُ آرام ترٛٲیِتھ دفن محمود آباد۔ تہٕ یہِ دُنیا چھُ ٲخٕر فٲنی۔ باقی والسلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ محموٗد گٲمی صٲب چھُ عوٲمی سطحس پٮ۪ٹھ اکھ مقبوٗل، مشہوٗر شٲعر تہٕ تسٕنٛدۍ اکثر بٲتھ صوٗفیانہٕ محفلن سۭتۍ سۭتۍ عوٲمی مجلس ہُنٛد زینت بنان۔ محموٗد گٲمِس اوس رُم رُمس منٛز عشقِ رسول صلی اللہ علیہ وسلم جلوٕ گر، تہٕ سُہ چھُ اکثر پننٮ۪ن بٲتن منٛز سیٚدِ سیوٚد حضوٗرن سۭتۍ عشقُک تہٕ عقیٖدتُک ذِکِر کران۔ محموٗد گٲمی چھِ اکھ نامور صوٗفی شٲعر۔ تِہنٛدٮ۪ن وژنن منٛز چھِ صوٗفی اصطلاح بڑٕ فنکٲری سان پیش کرنہٕ آمُت۔ محموٗد گٲمی صٲب زاو 1765 عیسوی، علاقے اننت ناگ ڈسٹرکٹ، ساؤتھ کشمیر، شاہ آباد نزدیٖک اکھ گام، یتھ آدیدر ونان ٲسۍ۔ أتھۍ گامس پیوٚو پتہٕ ناو محموٗد آباد۔ أمِس میج ابتدٲیی تعلیٖم گرسٕے اندر، چوٗنٛکہِ تَمہِ وقتہٕ اوس نہٕ ژاٹہٕ حالُک کانٛہہ جال کٔشیٖرِ منٛز، تہٕ عربیَس تہٕ بالخصوٗص فارسیَس پٮ۪ٹھ اوسُکھ بڑٕ ہولڈ۔ أمۍ سٕنٛدۍ اکثر یِم کلام چھِ، اگر أسۍ مشابہت کرو جامی صٲبس سۭتۍ، أمِس چھِ ونان، یہِ ہسا چھُ کٔشیٖرِ ہُنٛد جامی۔ محموٗد گٲمِس اوس پنُن مرشد مومن صٲب، یُس ژۄچہِ کرالس تہِ مرشد اوس۔ محموٗدس چھُ گۄڈٕ پٮ۪ٹھے جٲمی تہٕ نظٲمی ہُنٛد سخ اثر روٗدمُت۔ تِمو چھِ بڑٮ۪ن شاعرن ہٕنٛدِ ہم پل بننٕچ کوٗشش کٔرمٕژ۔ اَمِکۍ ثبوٗت تِمن فارسی کیو کٲشرِ نعت تہٕ تٔمۍ سٕنٛز مثنوی۔ یہِ چھِ یِمن دۄن شاعرن سۭتۍ مناسبت اعادٕ کرنہٕ خٲطرٕ چھُن محموٗد ناوٕ سۭتۍ گٲمی لفظ بیوٗٹھمُت، حامی نظامی تہٕ محموٗد گٲمی۔ تِم اشعار چھِ یِتھ پٲٹھۍ: چٲنۍ تعریٖف کران نظامی، چٲنۍ توصیف پران جامی، کیٛاہ ؤنی محموٗد گٲمی، یا رسول سلام علیک۔ محموٗد چھُ عاشق، یکتا پرست، اکھ بڑِ پایُک صوٗفی شٲعر۔ محموٗدٕنۍ کلام گٔے مشہوٗر گامہٕ شہر۔ محموٗد چھُ ونان یِتھ پٲٹھۍ: دُنیا چھُ غمکُے گرٕ لولو، پانہٕ میانہِ تی کر سرٕ لولو۔ دُنیاہس آیے کُم کُم جوان، افسوس تِم تہِ گٔے اتھ موٗران۔ تھرِ گُلاب زن گٔے برٕ لولو، پانہٕ میانہِ تی کر سرٕ لولو۔ أدرے تنہِ ییٚلہِ ولنم کفن، قبرِ منٛز وٲلِتھ کرنم دفن۔ دۄدرنم دُشوے لرٕ لولو، پانہٕ میانہِ تی کر سرٕ لولو۔ قبرِ منٛز وٲلِتھ کرنم تلقیٖن، تو کیٛاہ چھُ چون دُنیا تہٕ دیٖن۔ کلمے تمجید پر لولو، پانہٕ میانہِ تی کر سرٕ لولو۔ پیٖرو محموٗد چھُ بے ستھ، پیٖرو کٔرزیم تتہِ وصالت۔ پیٖرو چھُ بے سر لولو، پانہٕ میانہِ تی کر سر لولو۔ دُنیا چھُ غمکُے گرٕ لولو۔ محموٗدس چھُ اوسمُت بڑٕ یکتا پرستی پٮ۪ٹھ بڑٕ ایٖمان۔ یہِ چھُ بڑٕ توحیٖدی اکھ شٲعر اوسمُت۔ یِتھ پٲٹھۍ محموٗد صٲب یِتھ پٲٹھۍ ونان، صاحبو لگے چانہِ قُدرٔژٕے، ینہٕ وُچھمے نوٗران چون۔ چانہِ نوٗرُک چھُس طلب یٲژٕے، آواز وٲژٕے نہٕ۔ یا یِتھ پٲٹھۍ محموٗد گٔے ونان، بس چھُ محموٗدس کفیٖل، یُس دپان نعم الوکیٖل، یژھِ پر دعایہِ قنوٗت، وہو لا یموت۔ محموٗد گٲمی چھُ کٲشرُک قد آور شٲعر۔ آو محموٗد برٛانٛتھ تھٲوِتھ، در روزِ محشر انہِ سردار مۄکلٲوِتھ۔ ژٕ ترٛٲیِتھ دِلبرو، جلوٕ ہٲیِتھ تملٲیِتھ۔ ژٕ ترٛٲیِتھ دِلبرو۔ محموٗدٕنۍ کلام گٔے عام تہٕ مشہوٗر تہٕ مقبوٗل گامہٕ شہر، یتھ منٛز کتیو چھُکھ نُندٕ مانے، لو ما شوقہٕ میانے، بصوٗرت چھُکھ ژٕ پٔری، شوٗبنَے جامہٕ زٔری، کٔمِو تٲویٖز کٔری، لو ما شوقہٕ میانے، لو محموٗد ما روش، دِتُے ژےٚ صاحبن ہوش، خۄدٲیی کر فراموش، ولو معشوقہٕ میٛانہِ۔ محموٗدُن چھُ یوسف تہٕ زُلیخا، لٲل تہٕ مجنوٗن بَڑٕ رِونومُت تہٕ اکثر چھُکھ پننٮ۪ن کلامن منٛز أہٕنٛز ذِکِر کٔرمٕژ۔ بہٕ چھَس چٲنی طلبدار، کتیو یار پرٛارٲیو، کران چھُس بہٕ اِنتظار، کتیو یار پرٛارٲیو۔ سُے ژےٚ یوسفٕنۍ انہار، مٔژ بہٕ کٔرتھس زُلیخار، نٲیِکھ تہٕ بہٕ پان مار، کتیو یار پرٛارٲیو۔ محموٗد گٲمی ونان زار، دادِنۍ دوا ژھانڈان چھی، لِلہ ہاوتُم دیٖدار، کتیو یار پرٛارٲیو۔ یتھ بٲتس چھُ اکھ الگ انداز، یتھ منٛز خصوٗص یوسف تہٕ زُلیخا ہُنٛد عشق، زُلیخا ہُنٛد سُہ عشق بدلِس روٗپس منٛز محموٗد گٲمۍ درج کوٚرمُت۔ لۄکچارن منٛز چھِ عام کٲشِرۍ بچہِ بڑٕ وِستار سان یہِ کلام محموٗد گٲمِیُن رزناوان۔ یِتھ پٲٹھۍ، دۄد چتو دامہٕ دامہٕ گلہِ گلہِ، ہو بہٕ کریو اڈکلے، محموٗد چھُ گوٚمُت گانگلے، ہو ہو بہٕ کریو اڈکلے۔ محموٗدن چھِ شاہ ہمدان سٕنٛز تعلیٖمات پٮ۪ٹھ بڑٕ عمل کٔرمٕژ تہٕ شاہ ہمدان رحمتہ اللہ علیہ بڑٕ تعریٖف کٔرمٕتۍ۔ محموٗد چھُ أکِس کلامس منٛز یِتھ پٲٹھۍ ونان، محموٗد گامیو گژھو ژھارُن پیٖرا پنُن، اتھٕ روٚٹ کٔری شاہ ہمدان ژھٲنٛڈی وتے۔ اتھٕ روٚٹ کٔری شاہ ہمدان سمکھی وتے۔ محموٗدن چھِ واریاہن کلامن منٛز پننہِ علاقٕچ ذِکِر کٔرمٕژ۔ أکِس کلامس منٛز چھُ محموٗد یِتھ پٲٹھۍ ونان، کتہِ پرٛارے ویری ناگ ڈوٗرے، تتہِ محموٗد چھی آسان، پان ہاوتم ژوٗرِ ژوٗرے، راوروتھم شوٗرے پان۔ محموٗد گٲمۍ سٕنٛز شٲعری منٛز چھِ فارسی صفہِ اول، عربی تہٕ کُنہِ کُنہِ سنسکرت لفظ، اردوٗوٕکۍ تہِ واریاہ مفہوٗم۔ سارے فہرست چھِ مےٚ وٕچھمٕتۍ محموٗد گٲمی، یِم تہِ تٔمۍ سٕنٛدۍ کلام چھِ، تَتھ منٛز چھِ پٔرشن، یَتھ فارسی وَنان چھِ، چوٗنٛکہِ یہِ اوس فارسی دان۔ یِتھ پٲٹھۍ محموٗد صٲب چھِ وَنان، از جفایے من نفا، نہ اوی لوائے بے وفا، چھُ بے چار محموٗد کیٛاز تری پزیا۔ محموٗد گٲمی غم مخور، تشویش از دل کن بدر، گاہ گاہے آید ببر آرام جانِ ناز کی، الحمدللہ یافتم آرام جانِ ناز کی، آرام جانِ ناز کی، شیرین زبان ناز کی۔ یِتھ پٲٹھۍ لذت انواعِ نعمت ہانے یافتی، وخام محموٗد گامی کوٚر نعمے لذیذ۔ محموٗد بوز تتہِ بلنے، درپیش عشقہٕ نے دارے، برٛونٛہہ روزِ قدم تُلنے، تتہِ تس نو زانٛہہ بلنے دٲدی، یس معشوق دکہٕ دِتھ ژٔلی۔ محموٗدن اوس عقبہ زونمُت۔ آ محموٗد زان دُنیا تاون، کٲلۍ نیرُن یہِ تہِ چھُے اتھ ہاوُن۔ یا محموٗد ونان یِتھ پٲٹھۍ، محموٗد کر تو سُہ وقت یاد، ییٚلہِ ہو وٲتی تورُک ناد۔ سودا چانہِ دُکانہٕ لولو، از یی محمد صٲب پانہٕ لولو، قدمن دارے شانہٕ لولو۔ از یی محمد صٲب پانہٕ لولو۔ سۄرگٕچ حوٗرن اوس تمنا، اَسہِ چھَنہٕ وُچھمُت محمد صٲب۔ یہِ دُنیا چھُ فٲنی، یہِ چھُ خام، یہِ چھُ ترٛاوُن۔ تہٕ محموٗد صٲب وَنان یِتھ پٲٹھۍ، محموٗد گوکھو تمنا ترٛٲیِتھ، یہِ چھُ دُنیا برٛم تہٕ بٲزۍ گار۔ سانہِ قبرِ یِن ما سٲوِتھ، منہٕ نٲوِتھ اَن تیار۔ 1855 درٛاو یہِ بڑِ پایُک صوٗفی شٲعر ییٚمہِ دُنیا، تہٕ یِمو کوٚر اِنتقال۔ چھُ آرام ترٛٲیِتھ دفن محموٗد آباد۔ تہٕ یہِ دُنیا چھُ ٲخٕر فٲنی۔ باقی والسلام۔